صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. پیالہٕ ولو عربٕکہِ لال ولو، بابر پیالہٕ ولو عربٕکہِ لال ولو، سون از سال ولو عربٕکہِ لال، سون از سال ولو عربٕکہِ لال۔ تُہنٛد ووتُم شام، یِنہٕ از مےٚ روزٮ۪م پام۔ تُہنٛد ووتُم شام، یِنہٕ از مےٚ روزٮ۪م پام۔ چھُس دِوان نالہٕ ولو عربٕکہِ لال، چھُس دِوان نالہٕ ولو عربٕکہِ لال۔ بابرے پیالہٕ ولو عربٕکہِ۔ ناو چھم در دریا، واو طوفان کرٛوٹھا۔ ناو چھم در دریا، واو طوفان کرٛوٹھا۔ لاگتم مےٚ بالہِ ولو عربٕکہِ لال ولو۔ دلان لاگتم مےٚ بالہِ ولو عربٕکہِ لال۔ بابرے پیالہٕ ولو عربٕکہِ۔ کتھ وتہِ پٮ۪ٹھ بہٕ پیارٕ، دوٚدمُت چھُس بہٕ نارٕ۔ کتھ وتہِ پٮ۪ٹھ بہٕ پیارٕ، دوٚدمُت چھُس بہٕ نارٕ۔ میانہِ رُچھِتھ کَنہِ کھالہٕ ولو عربٕکہِ۔ وُچھتھ کَنہِ کھالہٕ ولو عربٕکہِ۔ بابرے پیالہٕ ولو عربٕکہِ لال۔ سون از سالہٕ ولو عربٕکہِ لال۔ عربٕکہِ لال ولو عربٕکہِ لال۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. پروردگار عالمین، از کر دید لدن دادن شفا۔ یا اللہ، مرض دارن مرضن شفا۔ یا اللہ، قرض دارن قرضس ادا۔ یا اللہ، کورِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری، ڈرائیور پیشن کر برکت، مزور پیشن کر برکت۔ یا اللہ، یِم گرن منٛز میانہِ رۄبا ماجہِ بیٚنہِ ہشہِ نۄشہِ کورِ، تِم تھاوُکھ سلامت۔ یِمن بچن ییٚتٮ۪تھ نکاح خوٲنی کرنہٕ یی، کریما، یِمن کر پانہٕ ؤنۍ ماے محبت۔ رۄبا پوشناوُکھ یہِ نکاح۔ خدایا، گناہ گٲری نِش نجات، بے حیٲیی نِش نجات، بہرا روی نِش نجات۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز حامین و حاضرین، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ نمازِ مغرب یتھ مسجد پاکس اندر ادا کرنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول کائنات صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ۔ یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدی۔ کانٛہہ طویل گفتگو کرٕ نہٕ بہٕ تُہنٛدِس خدمتس منٛز کینٛہہ، البتہ کینٛہہ گُزٲرِشات کرٕ بہٕ ییٚمہِ نِکاح کہِ حوالہٕ، جو اللہ تعالیٰ دی اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ تُہۍ چھِو وٕنکٮ۪ن سماجٕچ حالت وٕچھان، معاشرٕچ حالت چھِو تُہۍ بغور سماعت کران تہِ تہٕ وٕچھان تہِ، کۭژاہ خرٲبی چھِ وٕنکٮ۪ن سوسایٹی اندر۔ اکھ گوٚو خاندرٕ ورٲے، یِم چھِ تِم یِمو خاندر کوٚر تہِ، نکاح کوٚر تہِ، تِم تہِ چھِ وٕنکٮ۪ن بُرٲیین منٛز مبتلا۔ تِم تہِ چھِ وٕنکٮ۪ن گۄناہ گٲرین منٛز نکاح کٔرِتھ تہِ مبتلا۔ تِمن چھُنہٕ پننٮ۪ن گرٕ والٮ۪ن سۭتۍ محبتٕے، یا گرٕ والٮ۪ن چھُنہٕ پننٮ۪ن خاندارن سۭتۍ محبتٕے۔ اتھ چھُ مین وجہ، سۄ گٔے نفسٲنیت۔ انسانس چھُ نفس ساروی کھۄتہٕ بوٚڑ دُشمن۔ ییٚمۍ یہِ نفس کنٹرول کوٚر، ہر معاملس منٛز چھُ سُہ کامیاب۔ اوے رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم جنگِ احد پٮ۪ٹھ، یُس عظیم جنگ تِمو فتح کوٚر، واپس یِتھ صحابہ خوشی مناوان تہٕ نبی تاجدارن فرموونکھ، کیٛاہ دلیل؟ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، از حض زیوٗن اَسہِ بوٚڑ بار جنگ۔ مسلمانن گٔے از بٔڑ کامیٲبی۔ نبی پاکن فرمونکھ، میانیو صحابو، تۄہہِ چھُو یِوان یہِ لبنہٕ بوٚڑ بار جنگ، لیکن امہِ کھۄتہٕ تہِ چھُ بوٚڑ جنگ، امہِ کھۄتہٕ تہِ چھُ بوٚڑ جہاد۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس حض گوٚو؟ فرمووُکھ، ییٚمۍ پننِس نفسس سۭتۍ جنگ کوٚر۔ اوے اللہ تعالیٰ کران بیان، دپان، مےٚ سوٗز تۄہہِ کُن یہِ نبی تۄہی منٛز، یہِ کیٛاہ کرِ؟ وَيُعَلِّمُهُمُ الْكِتَابَ وَيُزَكِّيهِمْ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ اللہ تعالیٰ کران بیان، دپان، یہِ نبی سوٗز مےٚ تۄہہِ کُن، کیٛاہ کرنہِ؟ وَيُزَكِّيهِمْ، یہِ کریو تۄہہِ کیٛاہ؟ پاک۔ یہِ کریو تۄہہِ منزہ۔ بیٚیہِ جایہِ کوٚر اللہ تعالیٰ ہن قرآن مجیدس منٛز بیان، فرموون، قد افلح من تزکیٰ، کامیٲبی لوٚب تِمو، کامیاب گٔے تِم یِمو پنُن نفس کوٚر پاک، یِمو پنُن أنٛدروٗن کوٚر پاک۔ اوے کران علمدار ملک کشمیر بیان، دپان، لا الہ الا اللہ، صحیح کوٚرُم، ولی کوٚرُم پنُن پان۔ عارف باللہ دپان، یِمو پنُن نفس پرزنوو، تِمو پرزنوو ذاتِ پاکہِ حضرت اللہ۔ ہے، ژےٚ تہٕ مےٚ نہ چھُنہٕ نفسس سۭتۍ زانٛہہ کلامٕے کوٚرمُت۔ نفس ونان ژےٚ شراب، ژٕ چھُکھ چٮ۪وان۔ نفس ونان کر بے حیٲیی، ژٕ چھُکھ کران۔ نفس دپان ون اپُز، ژٕ ونان۔ نفس دپان گِنٛد سا۔ ژٕ تہٕ بہٕ چھِ گِنٛدان۔ نفس دپان دِ مٲلِس ماجہِ چوب، یہِ وۄتھان تہٕ دِوان۔ نفس دپان ژٹ ہمسایس سۭتۍ ہمسایگی، یہِ چھُ وۄتھان تہٕ کران۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، اَسہِ چھُ ساروی کھۄتہٕ بوٚڑ پنُن نفس کیٛاہ کرُن گۄڈٕ؟ کنٹرول۔ اَسہِ چھُ پننِس نفسس کرُن گۄڈٕ گنٛڈ۔ اَسہِ چھُ پنُن نفس گۄڈٕ کرُن قابوٗ۔ اَسہِ چھُ پننِس نفسس سۭتۍ کرُن گۄڈٕ محاسبہ۔ اَسہِ چھُ یہِ نفس بچاوُن گۄناہ گٲری نِش، بے حیٲیی نِش، بد کردٲریو نِش۔ اوے آو حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ کران روایت۔ کُس؟ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ یِہوٚے کران روایت۔ دپان، قال رسول الله صلى الله عليه وسلم، قال رجل، شخص اکھ آو، أمۍ کوٚر نبی تاجدارس برونٛٹھ کنہِ عرض۔ کیٛاہ کوٚرُن؟ نبی تاجدارس برونٛٹھ کنہِ کوٚرُن عرض۔ عرض کیٛاہ کوٚرنس؟ یا رسول اللہ صلی اللہ علیہ وسلم، أي الذنب أكبر عند الله؟ خدایس نزدیک کُس حض چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ؟ اللہ تعالیٰ ہس نزدیک کتھ گۄناہس پٮ۪ٹھ چھُ پروردگار ساروی کھۄتہٕ زیادٕ ناراض گژھان؟ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرموس، قال أن تدعو لله ندا وهو خلقك۔ دوٚپنس، ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ خدایس شریٖک ٹھہراوُن۔ خدایس، یعنی اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛز کیٛاہ کرٕنۍ؟ عبادت۔ بیٚیہِ کانٛہہ خدایس ورٲے زانُن معبوٗد، بیٚیہِ کانٛہہ زانُن خدایس ورٲے عبادتس لایق، یہِ چھُ ساروی کھۄتہٕ بوٚڑ کیٛاہ؟ گۄناہ، یعنی شرکس۔ بخشس نہٕ ذاتِ پاکہِ حضرت۔ گۄڈٕنیُک گۄناہ کُس حض چھُ ساروی کھۄتہٕ بوٚڑ؟ ؤنِو سٲری، شرک۔ دوٚیِم کوٚرُس عرض أمۍ شخصن، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ فرمان، نبی پاکو فرمو، ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ کُس؟ شرک۔ کٔمِس ٹھہراوُن؟ اللہ تعالیٰ ہس۔ پتہٕ فرمونس، وهو خلقك۔ دوٚپنس، حالانکہ ییٚمۍ تُہۍ پٲدٕ کٔرنو، ییٚمِس یہِ کائنات کیٛاہ کٔر؟ پٲدٕ کٔر، تخلیق کٔر، أمۍ سٕے ٹھہراوُن پتہٕ کیٛاہ؟ شریٖک۔ یہِ کیٛاہ چھُ؟ گۄناہ۔ وۄنۍ چھُ شریٖک ٹھہراونس چھِ واریاہ قٕسم۔ چھُنہ؟ اَڑیو ٹھہرو شریٖک اَمہِ آیہِ، تِمن اوس نہٕ خانٛدارنٮ۪ن کٕہٕنۍ تکلیٖف۔ کیٛاہ اوسُکھ نہٕ؟ یِمو ژھٕنۍ ڈاکٹرس نِش پنٕنۍ بچہٕ دٲنۍ کٔرِتھ أمِس خانٛدارنہِ کیٛاہ؟ رِموٗو۔ ژھٕنِکھ نا أنٛدۍ دٮ۪ماغس منٛز۔ مےٚ ہسا چھُنہٕ وۄنۍ دۄیو علاوٕ تھاوُن۔ یہِ کٔمِس چھُ شریٖک ٹھہران؟ خدایس چھا بچہٕ دانہِ ہٕنٛز ضروٗرت؟ چھےٚ سا؟ رب دپان، نادان انسان، ژٕ وٕچھ شرک کیٛاہ چھُکھ ژٕ کران، ژٕ کِتھ پٲٹھۍ، ژےٚ کیٛاہ چھے نیت؟ بہٕ کَڑٕ خانٛدارنہِ بچہٕ دٲنۍ نٮ۪بر، أمِس زیٚوِ نہٕ پتہٕ۔ چھِ چٲنۍ تہٕ میٲنۍ سونٛچ، عقل وٕچھ ژٕ کیٛاہ چھِ اَسہِ وَنان۔ مگر اَسہِ چھَنہٕ قرآنِ مجیدس کُن نظرٕے۔ ربن آدم علیٰ نبینا علیہ الصلوۃ والسلام بنوو مٲلِس، ماجہِ، بچہٕ دٲنۍ، مول موج۔ یہِ چھا کُنہِ؟ یہِ چھُ رب سٕنٛز قۄدرت۔ یہِ چھُ رب سُنٛد کلام۔ یہِ چھُ رب سُنٛد بجر۔ یہِ چھُ رب العالمین۔ اَسہِ چھُ عنایہِ رب تسلیٖم کرُن۔ ہاں، پتہٕ چھنَے ژےٚ شریعتن تھٲومژٕ کینٛہہ وَتہٕ۔ تِم ہٮ۪کَکھ ژٕ استعمال کٔرِتھ۔ سُہ چیٖز ہٮ۪کَکھ ژٕ استعمال، مگر یہِ چیٖز کَرُن، یہِ بہٕ کَڑٕ بچہٕ دٲنی، وۄنۍ زیٚوِ نہٕ مےٚ بچے، وۄنۍ زیٚوِ نہٕ مےٚ اولادٕے زہرا۔ یہِ چھُ کٔمِس شریٖک؟ تَلہٕ ؤنِو سٲری۔ ساروی کھۄتہٕ بوٚڑ مُشرِک کُس بَنیو وۄنۍ؟ وَنیو نا یِہوٚے، أمۍ کٔمِس ٹھہرو شریٖک؟ ہے، بہٕ کَڑٕ خانٛدارنہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، أمِس چھُنہٕ کٕہٕنۍ تکلیٖف۔ أمِس چھُنہٕ، مگر خوف چھُ أمِس یِہوٚے، اگر مےٚ بیٛاکھ بچہٕ زاو، بہٕ کیٛاہ کرٕ؟ بہٕ کِتھ پٲٹھۍ کھیٛاوناوَن تہٕ چاوناوَن؟ درٛۄجا؟ باقٕے چیٖز وٕنکٮ۪ن یِم معاملات چھِ گژھان، چھِنہ؟ مگر وقتہٕ کیو جوانو، وقتہٕ کیو عزیزو، امیُک تہِ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ فرمو، عرض آو کرنہٕ، یا رسول اللہ، کُس چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ؟ اللہ تعالیٰ فرما، نبی پاکن فرمو، خدایس ٹھہراوُن کیٛاہ؟ شریٖک، یہِ چھُ ساروی کھۄتہٕ بوٚڑ کیٛاہ؟ گۄناہ۔ بیٚیہِ گوٚو کھڑا دۄنہٕ گاڑِ نبی، قال ثم أي؟ قال أن تقتل ولدك خشية أن يطعم معك۔ یعنی امہِ خوفہٕ سۭتۍ پنُن اولاد کرُن قتل۔ رزق باپتھ پنُن اولاد کیٛاہ کرُن؟ قتل کرُن۔ کٲنٛسہِ چھِ زٕ بچہِ، وۄنۍ آو ترٛیٚیِم ہٮ۪نہٕ۔ أمۍ دوٚپ، اما بہٕ کیٛاہ کرٕ؟ أمۍ دیُت پننہِ خاندارنہِ پٮ۪ٹھے دوا۔ دیُتُن نا؟ أمۍ ژھُن پانے مۄکلٲوِتھ، دوٚپُن، پانو مےٚ چھُنہٕ وۄنۍ ترٛیٚیِم ضروٗرت۔ یا کٲنٛسہِ وٕچھ، وۄنۍ چھِ مےٚ دوٚیِم تہِ کوٗرٕے، کُنہِ جایہِ کرنووُن ٹیسٹ، اللہ تعالیٰ بچٲوِن۔ یعنی وۄنۍ ووٚنُس کُنہِ جایہِ کٲنٛسہِ، ژےٚ با چھے کوٗر، أمۍ دِتۍ رۄپیَس 2 لَچھ، رۄپیَس 3 لَچھ، رۄپیہِ ساسا دیُتُن کٲنٛسہِ، دوٚپُن، مےٚ وَن تہٕ حظ یَتھ منٛز مےٚ چھا کوٗر کِنہٕ مےٚ چھُ لٔڑکہٕ؟ اللہ، اگر وۄنۍ کٲنٛسہِ ووٚن، اللہ تعالیٰ بچٲوِن، نسا ژےٚ چھے ییٚمہِ لَٹہِ تہِ کوٗرٕے، یہِ چھُ أمِس کورِ ماجہِ ہِنٛدِ شِکمَسٕے منٛز کیٛاہ؟ چھُنہٕ حظ؟ اللہ تعالیٰ سُنٛد نبی فرماوان، ساروی کھۄتہٕ بوٚڑ گۄناہ، ییٚمہِ ڈرٕ سۭتۍ پنُن اولاد کیٛاہ کوٚر؟ قتل کوٚر۔ اما بہٕ کتہِ انہٕ أمِس رزق؟ اما بہٕ کتہِ کھیاوناون تہٕ چاوناون؟ رب چھُے دپان، رزق دِنۍ چھا چٲنۍ کٲم؟ یا أمہِ ماجہِ ہٕنٛدِس شِکمس منٛز چھُ 9 رٮ۪تن آسان۔ تَلہٕ مےٚ وَن، أمِس بچس کُس چھُ یِمن 9 رٮ۪تن کھیاوناوان تہٕ أمِس بچس کُس چھُ یہِ غذا دِوان؟ یہِ کِتھ پٲٹھۍ چھُ 9 رٮ۪تن أمِس ماجہِ ہٕنٛدِس شِکمس منٛز پالان؟ أمِس پالراون وول کُس چھُ؟ ژٕ چھُکھا رزقہٕ باپتھ پننِس اولادس کیٛاہ کران؟ کھش کران؟ قتل کران؟ حضورو فرموو، ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ یِہوٚے، ییٚمہِ رزقہٕ باپتھ پنُن اولاد مور۔ ییٚمہِ رزقہٕ باپتھ پنُن اولاد قتل کوٚر۔ بیٚیہِ گوٚو کھڑا، ورجل قال ثم من ثم أي؟ قال أن تزني حليلة جارك، فأنزل الله عز وجل تصديقها۔ بیٛاکھ گۄناہ کُس اوس میانہِ نبی علیہ السلام، یُس خدایس ناپسند چھُ؟ نبی تاجدارن فرموو، بیٛاکھ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ، یُس پننہِ ہمسایہِ لڑکی سۭتۍ گۄناہ کرِ۔ أمِس ہمسایس چھُ ہمسایس پٮ۪ٹھ آسان بھروسہٕ۔ یہِ چھُ پنٕنۍ کوٗر کران ہمسایس حوالہٕ۔ بس درٛاو سا ییٚمِس میانہِ کورِ کٔرۍ نظر۔ مگر ییٚلہِ وۄنۍ ہمسایہِ دٔرِنٛدٕ بنیو، ییٚلہِ وۄنۍ ہمسایہِ بے حیا بنیو، ییٚلہِ وۄنۍ ہمسایہِ بے غیرت بنیو، ییٚلہِ وۄنۍ ہمسایہِ غلط کرن وول بنیو، از چھُ نیٚچوٗ مول نیران گرِ، یہِ چھُ اورٕ پھیٖرِتھ واپس یِوان، دپان، "مالیا، جلدی کیٛازِ آکھ؟" دوٚپُن، "ہمسایہِ کوٗر چھم گرِ، اللہ کوٗر چھم گرِ، یہِ چھم نہٕ سیف کینٛہہ، مےٚ دوٚپمَس، کتہِ ہمسایہِ؟" دوٚپُن، "ساروی کھۄتہٕ زیادٕ ڈر چھُم ہمسایہِ سُنٛدُے۔" ہمساینی کوٚر تٲویٖز ہمسایس، ہمساینی کوٚر تٲویٖز ہمسایس۔ دوٚپُن، "یہِ گوٚژھ نہٕ مےٚ کیٛاہ؟ برٛونٛہہ گژھُن۔ برٛونٛٹھ گژھُن کینٛہہ۔" حالانکہ ہمساے اوس أمِس ہمساے، یہِ اوس أمِس سایہِ۔ ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ ہمسایس سۭتۍ، کورِ سۭتۍ کیٛاہ کرُن؟ گۄناہ کرُن۔ ناجٲیز کرُن۔ گوٚو اکھ انسان چھُنہٕ وۄنۍ سیف کِہیٖنۍ یتھ سوسایٹی اندر، یتھ سماجس اندر، یتھ وٕنکیٚن کِس دورس اندر، یتھ فرموو علمدار ملک کشمیرن، یتھ والے ژوٗنٛٹھ کُس زالے، دِل کنہِ زالوس علم تہٕ دیٖن، مگر پرٛٮ۪تھ کتھ ترٛٲوِن سۄ کتھ پیالے، کُل علم چھُے الف لام تہٕ میٖم۔ کُل علم چھُے الف لام تہٕ میٖم۔ یتھ واوٕ حالہِ ژوٗنٛٹھ کُس۔ دوٚپُن، کُس وۄنۍ ییٚلہِ یتھ بے حیٲیی ہٕنٛدِس واوس منٛز ژوٗنٛٹھ زالہِ؟ کُس وۄنۍ ییٚلہِ یتھ بدکٲری ہٕنٛدِس واوس منٛز ژوٗنٛٹھ زالہِ؟ کُس نِیہِ؟ ییٚمۍ یہِ ژوٗنٛٹھ زالنٕچ کوٗشِش کٔر، أمِس آو وننہٕ، ژٕ نہ حبا لگکھ نہٕ کینٛہہ۔ کیازِ؟ علمدار فرماوان، نیک ڈولان، بد پھلان، بے عقل کران امامت، ویتھ ہکھن ہنن گژھن، تیٚلہِ مالہِ آسی وانٛدر راج۔ نیک ڈولن تہٕ بد پھلن۔ گوٚو اکھ انسان یُس نیک آسہِ انسان دُنیاہس اندر، أمِس چھُنہٕ دُنیاہس منٛز وٕنکیٚن کٕہٕنۍ خریدار۔ یۄس کوٗر حیادار بنے، پردٕ واجٮ۪ن بنے، کردار واجٮ۪ن بنے، أمۍ سُنٛد گرٕ چھا یِوان کانٛہہ؟ کیازِ چھنہٕ بِچٲر گرِ نٮ۪بر؟ تیٚلہِ کیٛاہ سا؟ از گژھِ ماڈل، از گژھِ تمہِ آیہِ آسُن ہاے فاے۔ ییٚلہِ أسۍ نکاح کرنہِ چھِ نیران، أسۍ چھِ گۄڈَے وٕچھان مکان کیُتھ چھُس، زٔمیٖن کوتاہ چھُس، پراپرٹی کہاں ہے، یہ دیکھنا ہے۔ بہٕ چھُس نہٕ وَنان یہِ چھُنہٕ وٕچھُن، وٕچھُن چھُ، مگر اَتھ پراپرٹی سۭتۍ سۭتۍ چھُنہ یہِ تہِ وٕچھُن، یہِ چھا صُبحٲے مٔشیٖد نٮ۪مازِ گژھان؟ ییٚمۍ نہٕ نمازِ فجر پوٚر باجماعت، یُس نہٕ مٔشیٖدِ درٛاو، رِزقس کتہِ حض گژھِ برکت؟ پتہ دور کوکُن چھُ لمان وٕنکیٚن؟ یہِ چھُ لمان قحط سٲلی کُن۔ کوکُن؟ یہِ لگہِ تۄہہِ ریٚتۍ دۄیہِ ریٚتۍ لگہِ تۄہہِ پتہ۔ یُس ییٚتہِ پونٛسس اوس ٹاس کران، خانٛدرس پٮ۪ٹھ اوس پٹاخے پھوٹان، یِہوٚے دَپہِ پگاہ تہٕ بہٕ کرٕ ہا خانٛدر، مگر یہِ دَپہِ پگاہ بہٕ کرٕ ہا خانٛدر، دۄہے چھنہٕ بادشاہت روزان، دۄہے پھِرکھ نہٕ ژٕ رۄپیہِ بیلو سۭتۍ، ایسا نہیں۔ دۄہے بنہِ نہٕ ژےٚ۔ وقت چھُ وٕنکیٚن تُکُن لمان کہِ چون تہٕ میون گرِ نیرُن گژھِ مُشکِل۔ گاڑِ روزن 10 10 لچھن، 20 20 لچھن ہٕنٛز، مگر ششتٕرٕکۍ پٲٹھۍ روزن گرن منٛز کھڑا۔ کیازِ ییٚمہِ سۭتۍ یِم پکان سُہ چیٖزٕے مۄکلہِ۔ ییٚمہِ سۭتۍ یہِ پکہِ ہا، سُہ چیٖزٕے گژھِ ختم۔ پتہٕ کیٛاہ سا؟ پتہٕ کیٛاہ ووت؟ یۄس بلڈنگ ژےٚ تہٕ مےٚ بنٲو، یہِ تہِ روزِ نہٕ کُنہِ۔ یۄس پراپرٹی ژےٚ تہٕ مےٚ جمع کٔر، یہِ تہِ روزِ نہٕ کُنہِ۔ جوانو، مہ وٕچھ دُنیا۔ ییٚلہِ ژٕ نکاح کرنہِ نیرکھ، تاجدارن فرمووُے، دوٚپُن، ژورن چیٖزن پٮ۪ٹھ چھُ یِوان کرنہٕ خانٛدر۔ اہن حض یا رسول اللہ، کیٛاہ کیٛاہ؟ دوٚپُن، یا چھُ یِوان وٕچھنہٕ حُسُن چھا أمِس کورِ، حُسُن چھا أمِس لڑکس۔ یا چھُ حُسنہٕ کِس بُنیادس پٮ۪ٹھ کیٛاہ گژھان؟ خانٛدر گژھان۔ ٹھیٖک چھُ، وٕچھِو حُسُن چھُسا، مگر حُسنس سۭتۍ وٕچھتہٕ أمِس سیٖرت چھسا۔ یہِ چھا فاطمہ سُنٛد طریٖقہٕ رٹنہٕ خٲطرٕ تیار؟ أمۍ چھا فاطمہ سُنٛد طریٖقہٕ روٚٹمُت دُنیاہس منٛز کِنہٕ نہٕ؟ یِمن یِمن چیٖزن پروردگارن عزت دیُت، ویلیو دیُت، مقام دیُت، تِم تِم چیٖز تھٲے پروردگار عالمیٖنن ہمیشہِ پردس منٛزٕے۔ کتھ منٛز؟ ڈوٗن چھُنہ ڈوٗن؟ ڈوٗن حظ، ڈوٗن۔ سماجس منٛز چھُس ویلیو؟ ڈوٗنِس حظ چھُنہ ویلیو؟ یہِ کتھ منٛز چھُ؟ یہِ چھُ حظ پردس منٛز؟ بادام چھُ۔ یہِ کتھ منٛز چھُ؟ خربوز چھُ وٕنکیٚن چلان مارکیٹ منٛز۔ یہِ کتھ منٛز چھُ؟ خانہ کعبٕچ غلاف چھُ، یعنی خانہ کعبہٕ چھُ، یہِ کتھ منٛز چھُ؟ پردس منٛز۔ قرآن مجید چھُ، یہِ کتھ منٛز چھُ؟ غلاف چھِ حظ نا؟ یعنی یِم چیٖز پروردگار عالمیٖنن قۭمتی بنٲے، تِم سٲری چیٖز تھٲے پروردگار عالمیٖنن کتھ منٛز؟ ستھ زٔمیٖن۔ اَسہِ کٔژ یِوان اَتھِ؟ اَکُے۔ چھِ کٔژ؟ ستھ آسمان۔ یِم کَتھ منٛز چھِ؟ یِم حظ پردس منٛز۔ کرامن کاتبین پردس منٛز، ملک پردس منٛز۔ یعنی یُس یُس چیٖز خدایَن انمول بنوو، قۭمتی بنوو، مقام وول بنوو، سُہ کَتھ منٛز تھووُن؟ یِتھَے پٲٹھۍ دوٚپ پروردگارن، دوٚپُن، یہِ خاتوٗن چھِ قۭمتی چیٖز۔ کیٛاہ چھُ؟ أمِس خاتوٗن چھُ عزت، أمِس چھُ وقار، أمِس چھُ مقام، أمِس چھُ ویلیو۔ اہن میانہِ رب کتھ منٛز؟ دوٚپُن پردس منٛز۔ کتھ منٛز؟ آ، یام یہِ کوٗر پردس منٛز روٗز، أمِس چھُ مقام۔ یعنی کانٛہہ ترٛایہِ نہٕ أمِس کورِ کُن بُرٕ نظر کینٛہہ، کیٛازِ پردٕ چھُنہ۔ چھُنا؟ یام یہِ پردٕ نٮ۪بر گٔے، سٲری چھِ أمِس تَمہِ آیہِ وٕچھان، اللہ، اللہ۔ مےٚ دوٚپ، کوٗری، خطا چھُنہٕ یِمن، خطا چھُے ژےٚ، ییٚمۍ یہِ انمول چیٖز اَمہِ پردٕ منٛز کیٛاہ کوٚڑ؟ ژٕ درٛاکھ اَمہِ پردٕ منٛز نٮ۪بر تہٕ عزت مۄکلیو، ویلیو مۄکلیو۔ سماجس منٛز چھُ عزت گِران، نہ کہِ عزت چھُے بڑان۔ ہاں، عزت چھُے تیٚلہِ ییٚلہِ ژٕ پردٕ کرکھ، عزت چھُے تیٚلہِ ییٚلہِ ژٕ پننِس خاندار سُنٛد مانکھ، عزت چھُے تیٚلہِ ییٚلہِ پننِس خاندارس عزت تہٕ وقار دِکھ۔ أتھۍ منٛز چھُے عزت تہٕ وقار۔ حضرت عائشہ صدیقہ رضی اللہ عنہا آیہِ در خدمت جناب محمد رسول اللہ۔ أمی کوٚر عرض، دوٚپُن، ٹاٹھہِ نبی، زُو حظ وَندَے، گاش حظ وَندَے، یا رسول اللہ صلی اللہ علیہ وسلم۔ اہن حظ، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپُن، اے عائشہ، کیٛاہ چھُے وَنُن؟ دوٚپُن، میانہِ نبی علیہ السلام، زُو ووٚنمَے حظ، مےٚ حظ چھُ عرض، مےٚ ؤنۍ تو دُنیاہَس منٛز کٔمِس چھُ مردس کٔمۍ سُنٛد چھُ دُنیاہَس منٛز زیادٕ حق؟ مردس کٔمۍ سُنٛد چھُ دُنیاہَس منٛز زیادٕ حق؟ یہِ کٔمۍ ووٚن؟ حضرت عائشہ صدیقہ۔ کٔمِس؟ جناب نبی تاجدارس۔ حضور علیہ السلام ووٚتھُس واپس، دوٚپُن، عائشہ، مردن چھُ دُنیاہَس منٛز زیادٕ حق پننِس مٲلِس تہٕ ماجہِ ہُنٛد۔ کٔمِس؟ اگر مول موج غلط کرِ، تمیُک سزا چھُ مٲلِس ماجہِ پانس۔ مگر اولادس پزِ نہٕ مٲلِس ماجہِ سۭتۍ غلط کرُن۔ مول کرِ اولادس سۭتۍ غلط، سزا کٔمِس؟ اہن حظ، اولاد مٲلِس چھِ زٕ بچہِ، ترٛےٚ بچہِ۔ یہِ چھُ أکِس کُن وٕچھان زیادٕ، بیٚیِس کُن چھُ گژھان کم۔ چھُنا؟ یہِ کٔمِس چھُ سزا؟ یہِ چھُنا مٲلِس؟ مگر بچس پزِ پننِس مٲلِس سۭتۍ کرُن کیٛاہ؟ رُت سلوٗک، حُسنِ سلوٗک۔ ییٚمِس قرآن چھُ ونان، ییٚمِس قرآنٕچ تعلیٖم چھِ ونان، أمِس چھُ سۄے تعلیٖم فالو کرٕنۍ۔ تمہِ نٮ۪بر نیرُن، أمِس چھُ تمہِ نٮ۪بر، تمہِ قرآنِ مجیٖد نٮ۪بر نیرُن۔ کیٛازِ؟ أمِس چھُ اللہ تعالیٰ قرآنِ مجیٖدس منٛز ونان، "وبالوالدین احسانا۔" کینٛہہ تہِ ؤنۍ نَے، ژےٚ چھُے مٲلِس سۭتۍ کرُن حُسنِ سلوٗک، ژےٚ چھُے ماجہِ سۭتۍ کرُن حُسنِ سلوٗک، ژےٚ چھُے نہٕ أمِس مٲلِس ماجہِ بُتھِ لگُن۔ یہِ کُس چھُ ونان؟ ذاتِ پاکِ حضرت عائشہ صدیقہ رضی اللہ عنہا آیہِ در خدمتِ نبی تاجدار علیہ السلام، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، مردن کٔمۍ سُنٛد چھُ دُنیاہَس منٛز؟ حضورو کیٛاہ فرموو؟ خانٛدرٕ برونٛٹھ تہِ۔ تۄہہِ چھو پَے سانٮ۪ن گَرَن منٛز کیٛازِ چھِ لڑایہِ گژھان؟ أسۍ چھِنہٕ حقہٕ وٲلِس دِوان حق برابر کِہیٖنۍ۔ یعنی یہِ أمِس مٲلِس سُنٛد حق چھُ، یہِ چھُنہٕ سُہ برابر کران۔ یہِ أمِس خاندارنہِ ہُنٛد حق چھُ، یہِ چھُنہٕ سُہ برابر کران۔ یا گژھِ یہِ خاندارنہِ کُنُے یوت، مول تہٕ موج، یا گژھِ یہِ مٲلِس تہٕ ماجہِ کُنُے یوت، خاندارنہِ ترٛٲوٕن۔ تہِ چھُنہٕ کرُن کینٛہہ۔ یِمن چھُ برابر۔ یہِ خاندارنہِ ہٕنٛدۍ حقوٗق چھِ، تِم چھِ أمِس کیٛاہ کرٕنۍ؟ برابر۔ یِم أمِس مٲلِس تہٕ ماجہِ ہٕنٛدۍ کیٛاہ چھِ، تِم چھِ أمِس کرٕنۍ۔ اوے آیہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، أمی کوٚر عرض، دوٚپُن، میانہِ نبی سُنٛد مےٚ اوس گاش ووٚنمَے، تَلہٕ مےٚ وَن، مردن کٔمۍ سُنٛد چھُ دُنیا منٛز زیادٕ حق؟ نبی تاجدارن فرمونس، عائشہ، مردن چھُ دُنیا منٛز زیادٕ حق پننِس تلاوان مٲلِس۔ تہٕ بیٚیہِ کوٚرنس عرض، دوٚپُن، میانہِ نبی علیہ الصلوۃ والسلام، مےٚ ؤنۍ تو خاتوٗنن کٔمۍ سُنٛد چھُ زیادٕ حق؟ نبی تاجدارن فرمونس، عائشہ، خاتوٗنن چھُ دُنیا منٛز زیادٕ حق پننِس خاندار سُنٛد۔ کٔمۍ سُنٛد؟ أمِس چھِ وۄنۍ خانٛدرٕ پتہٕ اطاعت کرٕنۍ کٔمۍ سُنٛد؟ خاندار سُنٛد۔ أمِس چھِ وۄنۍ خانٛدرٕ پتہٕ فرما بردٲری کرٕنۍ خاندار سُنٛد۔ اِوٕن کہِ نبی تاجدار علیہ الصلوۃ والسلامن فرموو، دوٚپُن، اگر خاندارس پھٮ۪پھُر آسہِ درٛامُت، اتھ آسہِ پاکھ بنیومُت اتھ پھٮ۪پھرس، یہِ خاندارٕنۍ کرِ زیوِ سۭتۍ صاف۔ تاجدارن فرموو، تیٚلہِ تہِ وسہِ نہٕ أمِس خاندارنہِ پننِس خاندار سُنٛد حق نکھٕ کینٛہہ۔ مگر کوٚت گٔے تِم گرٕ واجنہِ؟ از کل چھُ دُنیا منٛز وٕچھان صرف شکل کمہِ آیہِ چھِ أمِس کورِ، یا یہِ کوٗر وٕچھان شکل کمہِ آیہِ چھِ أمِس مردس۔ ٹھیٖک چھُ، شکل وٕچھُن تہِ چھُ ضروٗری۔ اکھ خاتوٗن اکھ آیہِ، اکھ شخص اکھ آو، صحابی آو نبی پاک علیہ الصلوۃ والسلامس نِش۔ یِہوٚے چھُ سیاہ، واریاہ سیاہ۔ فرماوان، أمۍ سٕے چھِ خاندارِنۍ واریاہ خوٗبصوٗرت۔ کیٛاہ چھَس؟ خوٗبصوٗرت چھَس واریاہ خاندارِنۍ، واریاہ حسیٖن و جمیٖل چھَس خاندارِنۍ۔ مگر تاجدار علیہ الصلوۃ والسلامن پرُژھ أمِس خاتوٗنہِ، دوٚپُن، اے خاتوٗن، تَلہٕ سا مےٚ وَن، ژےٚ کیٛاہ چھُے خاندار؟ دوٚپُن، یا رسول اللہ، ژٕ وَن مےٚ، مےٚ حض چھُ خاندار واریاہ رُت، مےٚ حض چھُ خاندار پروردگار عالمیٖنن واریاہ بہتریٖن بنومُت۔ میانہِ نبی علیہ الصلوۃ والسلام، حضور علیہ السلامن پرُژھ أمِس خاندارس أہٕنٛدِس، دوٚپُن، نیر گژھ پننہِ خاندارنہِ دِ جنتٕچ بشارت۔ اللہ اکبر۔ کتھ بُنیادس پٮ۪ٹھ؟ کہِ یہِ چھِ واتان پننِس خاندارس۔ أمِس چھُ خاندارس سۭتۍ واریاہ حُسنُک سلوٗک کران، پننِس خاندارس سۭتۍ واریاہ بہتریٖن سلوٗک کران پننِس خاندارس سۭتۍ۔ اوے آو فرماونہٕ، أکِس خاندارنہِ چھُ دُنیاہس منٛز کٔمۍ سٕنٛز اطاعت کرٕنۍ؟ اِوٕن کوٚر نبی پاک علیہ السلامن بیان، فرموون، اگر أمِس نفلی روزٕ آسن تھاونہِ، کٔمِس؟ خاندارنہِ اگر کیٛاہ آسن؟ نفلی روزٕ۔ مثال، ماہِ رمضان درٛاو، وۄنۍ دَپہِ ہا یہِ، بہٕ روزٕ شوال چہِ شےٚ روزٕ۔ تاجدارن فرمونس، تیٖتِس کالس چھُے نہٕ قبوٗلٕے، ییٖتِس کالس نہٕ یِمن شٮ۪ن روزن پننِس خاندارس کیٛاہ ہٮ۪کھ؟ عبادت کٔمۍ سٕنٛز چھَس کرٕنۍ؟ رۄب گژھٮ۪س خۄش گژھُن، گژھٮ۪س نا؟ مرحبا گژھٮ۪س کرُن، اپریشیٹ پزٮ۪س کرُن۔ مگر رۄب چھُس دپان، نہ، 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 تیٖتِس کالس بِہزِ نہٕ روزدار، مگر کم روزٕ؟ نہ، فرض ما چھُ اجازت؟ فرض چھُ أمِس تھاونہِ تہٕ تھاونہِ، مگر ییٚتٮ۪تھ چھِ کمن ہٕنٛز ذِکر گژھان؟ نفل روزن ہٕنٛز۔ کیٛازِ؟ اگر یہِ خاندار سٕنٛدِ اجازتہٕ ورٲے کیٛاہ بیٚیہِ نفلی روزٕ تھاوِ خاندار سٕنٛدِ اجازتہٕ ورٲے، اگر أمِس خاندار اوس نہٕ اتھ منٛز وِلِنگ کینٛہہ، وۄنۍ زن پیٚیہِ خاندارس دۄہس منٛز کُنہِ ساتہٕ پننہِ خاندارنہِ ہٕنٛز ضروٗرت، قربت خٲطرٕ، نزدیٖکی خٲطرٕ، مگر ہۄ چھِ کیٛاہ؟ روزدار۔ أمِس چھُنہٕ خاندارس اجازت دیُن۔ أمِس آو وننہٕ، اگر أمِس خاندار اَمی ساتہٕ وَنہِ، دۄہ پھٕٹراو، چھُ پھٕٹراوُن۔ کیٛازِ أمۍ ما چھُ أمِس کیٛاہ ہیوٚتمُت؟ اجازتٕے ہیوٚتمُت۔ أمِس چھُ خاندار سٕنٛدِ خٲطرٕ سۄ خٲہِش تَمہِ ساتہٕ پوٗرٕ کَرٕنۍ، دۄہ چھُس پھٕٹراوُن۔ کمن روزن منٛز؟ نفلی، فرضس منٛز نہٕ، نفلی روزن منٛز چھِ أمِس اطاعت کٔمۍ سٕنٛز؟ ییٚمِس نفل روزن منٛز خاندار سٕنٛز اطاعت آسہِ، ژٕ کر پانے خیال تٔمِس خاندار سُنٛد مقام تہٕ مرتبہٕ کیٛاہ آسہِ۔ مگر وۄنۍ چھُنہٕ تِمن خاندارن تہِ یہِ تہِ سونٛچُن کینٛہہ، وَلہٕ وۄنۍ چھُ اَسہِ یِتھ پٲٹھۍ تہٕ أسۍ وۄنۍ ییٚلہِ أمِس وَنو تہٕ تی کَرِ۔ نہ۔ یہِ چھَنہٕ وۄنۍ غۄلام زانٕنۍ، یہِ چھَنہٕ کنیٖز زانٕنۍ کینٛہہ، یہِ چھَنہٕ داے زانٕنۍ، یہِ خاندارٕنۍ کینٛہہ، یہِ چھَنہٕ مۄہنیو کینٛہہ۔ ییٚتہِ چھُ، ییٚتہِ سوسایٹی منٛز چھُ وٕنکیٚن یہِ چلان، ہے وَلہٕ نۄش اَنہِ تہٕ یہِ کَرِ وۄنۍ سورُے۔ ہے نۄشے اَنہِ یَتھ، سۄ کیٛاہ چھے کران؟ چھَنا؟ یہِ چھُنہٕ کٕہٕنۍ وَنان کوٗرے اَنہِ یَتھ۔ یہِ کیٛاہ وَنان أمِس؟ نۄش، أمۍ بَنٲوٕے نہٕ یہِ زانٛہہ کوٗر۔ أمۍ ووٚنُے نہٕ أمِس کوٗر زانٛہہ۔ أمۍ ییٚلہِ تہِ أمِس ناو ہیوٚت، نۄشہِ ہُنٛد ناو۔ ہُمۍ ییٚلہِ تہِ أمِس ناو ہیوٚت، ہَشہِ ہُنٛد ناو۔ أمۍ ووٚنُے نہٕ أمِس موج زانٛہہ۔ أتی چھُ گژھان دَدار۔ أتی چھِ کنٹراورسی گژھان سٹارٹ۔ اگر یہِ وَنہِ ہا، مےٚ حظ آیہِ کوٗر گرٕ، ہُہ وَنہِ ہا، مےٚ حظ چھِ موج۔ ییٖتِس کالس تٔمِس کوٗر یی وٲرِو گرِ پٮ۪ٹھ، تیٖتِس کالس آسہِ نہٕ أمِس نۄش آمٕژ بکار۔ کوٗر کۄس چھَس؟ یِہوٚے نۄش۔ مگر اَسہِ ما بَنان؟ اَسہِ کیٛاہ دوٚپ؟ اَسہِ دوٚپ ہمیشہِ نۄش، نۄش، نۄش۔ کاش کہِ یہِ ہَش وَنہِ ہا، یہِ چھِ مےٚ کوٗر۔ یہِ نۄش تہِ وَنہِ ہَس، ووٚن یہِ زُو پَنُن میٛٲنۍ موجی۔ ژےٚ نَے ووٚنُتھ نہٕ مےٚ زانٛہہ نۄشی۔ ژےٚ ووٚنُتھ مےٚ ہمیشہِ کوٗری۔ بہٕ کَتہِ وَنَے ژےٚ ہَش؟ ژےٚ چھَکھ مےٚ موج۔ ژوٚٹ کَتہِ یی اَکہِ اَتھٕ؟ یہِ چھُ یِوان دۄیو اَتھو۔ یہِ لٔڑکہٕ چھُ بِچور اوٚتام آسان اَصٕل۔ ییٚمِس یہِ خانٛدر چھِنا کران، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ اَصٕل آسان۔ مگر ژےٚ چھے پتہ، فتنہٕ تہٕ فساد کم چھِ أمِس بناوان؟ گرِکۍ بٲژ۔ لٔڑکہٕ چھُنہٕ پانہٕ بناوان۔ مےٚ یوٚتام اَتھ منٛز ووٚتھُس، اَتھ گہرٲیی منٛز ووٚتھُس، اَتہِ چھُنہٕ نہ کورِ آسان خطا، نہ چھُ اَتہِ لٔڑکَس آسان خطا۔ اَتہِ چھُس بہٕ خطا وٕچھان کَمَن؟ گَرِکٮ۪ن بٲژَن، افرادَن ہُنٛد خطا۔ یِم ٹارچر چھِ کران۔ یۄس نۄش ہشہِ نِش بِہِتھ آسہِ، یہِ چھِ ہشہِ برونٛٹھ کنہِ کران بیٚیِس نۄشہِ ہٕنٛز تعریٖف۔ یہِ چھِ نۄشہِ برونٛٹھ کنہِ کران بیٚیِس ہشہِ، بیٚیِس نۄشہِ ہٕنٛز تعریٖف۔ ہۄ چھِ دپان، گوٚو امیُک مطلب بہٕ چھَس نہٕ اتھ قٲبِل کینٛہہ۔ یۄس یہِ نۄش چھِ آسان بِچٲر، یہِ چھِ وَنان شاید یہِ چھِ کران ہُمۍ سٕنٛز تعریٖف۔ اگر یہِ أمِس برونٛٹھ کنہِ پننہِ کورِ ہٕنٛز تعریٖف کرِ ہا، یہِ ما گژھِ ہا مُخالفت؟ یہِ کٔمۍ سٕنٛز چھِ کران؟ فلٲنۍ وۄنۍ نۄش، سۄ چھِ تٔمِس لال، سۄ چھِ تٔمِس لال۔ ہے، ییٚمِس چھُنہ تگان کرُن، یہِ چھَنہ کران۔ یہِ چھِ بِچٲر وَنان پانَے، مےٚ چھُنہٕ شاید تگان۔ أمِس آو خاندار۔ أمِس آو، وۄنۍ کَس؟ یہِ وَنہِ حظ خاندار سٕے۔ أمِس ییٚلہِ خاندار آو، أمۍ ووٚن خاندارَس، خاندار گوٚو ڈِپریشنَس منٛز۔ گژھِ نا؟ بُتھِ کۄس چھِ؟ بُتھِ چھَنہ موج؟ بُتھِ کُس چھُ؟ بُتھِ چھُنہ مول؟ وۄنۍ کیٛاہ وَنہِ؟ زِٹھِس اوس کَرُن پنٛنِس پانَس کنٹرول۔ نۄشہِ اوس، ہَشہِ اوس کَرُن پنٛنہِ زبٲنۍ کیٛاہ؟ کنٹرول۔ فلٲنِس چھُ نۄش، سۄ چھِ تُہٕنٛدِس گَرَس منٛز۔ ژےٚ کَتھ اَنٕنۍ تٔمۍ سٕنٛز کَتھ پنٛنِس گَرَس منٛز؟ کیٛاہ ضروٗرت چھُ؟ کیٛاہ ضروٗرت چھِ؟ وۄنۍ اگر ژےٚ وَننُے چھُے، ژٕ مہٕ وَن أمِس برونٛٹھ کَنہِ، ژٕ وَن وۄنۍ بیٚیِس برونٛٹھ کَنہِ، مگر أمِس مہٕ وَن، کیٛازِ أمِس چھُے بِچارِ اَمہِ سۭتۍ دِلَس لَگان۔ دَپان اَتھٕ شَلکہٕ کھۄتہٕ چھُ خطرناک کَتھٕ شَلکہٕ۔ یہِ چھِ دِلَس لَگان یہِ کَتھ۔ یہِ چھُ تیٖر یِوان أمِس۔ خۄدایَس وَنان، اگر ژےٚ خلاف کُنہِ ساتہٕ نۄشہِ کانٛہہ کَتھ تَمہِ آیہِ وَنہِ، أمۍ سٕے ہَشہِ مُتعلِق وَنہِ، یا کانٛہہ وَنہِ، یا کٲنٛسہِ بیٚیہِ کٲنٛسہِ، أمِس کیٛاہ چھُ لَگان؟ أمِس چھُ دِلَس لَگان، ضروٗر چھُ أمِس دِلَس لَگان۔ ییٚلہِ نہٕ ہورٕ تہِ کَتھ گٔے کینٛہہ، یورٕ تہِ کَتھ گٔے کینٛہہ، گَرٕ روٗد نہٕ سیف۔ اَسہِ کَتھ لُکہٕ ہٕنٛز نیاے اَنُن پنٛنِس گَرَس منٛز؟ اَسہِ کَتھ لُکہٕ ہٕنٛز لَڑٲے اَنٕنۍ پنٛنِس گَرَس منٛز؟ أسۍ ہے پنٛنِس گَرَس منٛز ٹھیٖک، أسۍ ہے پنٛنِس گَرَس منٛز اَصٕل، اَسہِ کیٛاہ پرٛابلِم؟ آے وۄنۍ زام۔ آیہِ نا؟ اوٚتام ووٚن ہُمۍ، وۄنۍ ووٚن زام، گٔے پریشٲنی۔ اگر یہِ زام دَپہِ ہا، بہٕ تہِ چھَس کوٗرٕے، مےٚ تہِ تٔمۍ چھُ بیٚیِس گرس منٛز گژھُن۔ بہٕ کیٛازِ ستاوَن یہِ بٲے کاکٕنۍ؟ بہٕ کیٛازِ ستاوَن؟ بہٕ کیٛازِ گژھٕ پیٖرن تہٕ فقیٖرن بانہٕ أمۍ سٕنٛدِ خٲطرٕ تٲویٖز گٔے گٔے؟ یا ییٚلہِ نۄش دَپہِ، بہٕ کیٛازِ ستاوَن یہِ پنٕنۍ زام؟ ییٚمہِ بیٚنہِ چھِ، ییٚمہِ ساتہٕ أمِس خانٛدر گژھِ آسُن، یہِ گژھِ وَنٕنۍ پنٛنِس خانٛدارَس، ہے بیٚنہِ ہا چھُے خانٛدر، أمِس اوٚن تہٕ فلٲنی چیٖز۔ ہے بیٚنہِ ہا چھُے خانٛدر، أمِس دیُت تہٕ فلٲنی چیٖز۔ یہِ نۄش گژھِ وَنٕنۍ أمِس پنٛنِس خانٛدارَس، رٮ۪تھا مۄکلیو، رۄپیَس 2000 دِتھ أمِس ماجہِ۔ رۄپیہِ 1000 دیُت أمِس مٲلِس۔ یہِ گٔژھ نہ وَنٕنۍ، یہِ گٔژھ نہٕ پنٛنِس خانٛدارَس وَنٕنۍ۔ مگر یِم نۄشہِ کوٚت گٔے؟ نہ چھُ ہورٕ برابردی، نہ چھُ یورٕ برابردی، نہ چھُ یورٕ کتھ برابر، نہ چھُ یورٕ کتھ برابر۔ اتھ چھُ پتہ اتھ کیٛاہ مین وجہ چھُ؟ مین وجہ چھُ اسلام چھِنہٕ أسۍ فالو کران کینٛہہ، دیٖن چھِنہٕ أسۍ فالو کران۔ کاش کہ اگر اَسہِ دیٖن فالو کوٚرمُت آسہِ ہے، پوٚرمُت آسہِ ہے حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سانیو کوریو، أسۍ ما کرہو لڑٲے پننٮ۪ن باین سۭتۍ، أسۍ ما کرہو لڑٲے پننٮ۪ن خاندارن سۭتۍ۔ نبی پاکس نِش آیہِ کوٗر، حضور گوٚو پننہِ کورِ حضرت فاطمہ الزہرا رضی اللہ عنہا۔ دوٚپنس، گوٚبرا، نکاح منٛگنہِ چھُ آمُت حضرت علی کرم اللہ وجہہ الکریم، وَن چٲنۍ کیٛاہ چھِ راے؟ دوٚپُن، بابا میٲنِس اوس بہٕ، مےٚ کتھ چھُکھ راے پرٛژھان، ییٚمِس سۭتۍ خۄش گژھی تٔمِس سۭتۍ کر۔ نبی تاجدارن فرمونن، نا نا گوٚبرا، یہِ چھُ سُہ علی، ییٚمِس اَکہِ ٹایمہٕ چھُ غذا میلان تہٕ بیٚیِس ٹایمس چھُ یہِ آسان فاقے۔ کیٛاہ چھکھ ونان، کرکھا نکاح؟ یہِ ؤژھ واپس، محبوب میانہِ زوٗن میاز، ژےٚ کر دیُتُتھ مےٚ دُنیاہُک محبت؟ یا بہٕ تھن پیمٕژ چھس، تنہٕ چھتھم اکٲے تعلیٖم دِژمٕژ۔ گوٚبرا، ٲخرت کِس گرس سۭتۍ کٔرزِ محبت۔ کیازِ رۄب چھُے قرآن مجیدس منٛز فرماوان، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى۔ اکہِ دۄہ دِتُکھ حضرت علی کرم اللہ وجہہ الکریمس سۄنہٕ سُنٛد کوٚر گفٹ۔ کیٛاہ دیُتُس؟ گفٹ، ہدیہ دیُتُس۔ ییٚلہِ أمِس ہدیہ دیُت، أمۍ کوٚر یہِ ہدیہ قبوٗل۔ گرٕ ییٚلہِ ووت، أمۍ دیُت یہِ ہدیہ حضرت فاطمہ تہٕ فاطمہ تُل تہٕ لوگُن پننِس بازوی مبارکس، دستِ مبارکس منٛز۔ حضوٗرن اوس عادت مبارکہ، ییٚلہِ یِم کُنہِ جایہِ نیرہن نا سفرس، یِم ٲسۍ لاسٹس پٮ۪ٹھ اجازت ہٮ۪وان حضرت فاطمہ تس، کیازِ أمِس سۭتۍ اوس زیادٕ محبت جناب نبی تاجدارس۔ ییٚلہِ یِم سفرٕ پٮ۪ٹھ واپس یِہن، تیٖتِس کالس ٲسۍ نہٕ کٲنٛسہِ سۭتۍ ملاقات کران، ییٖتِس کالس نہٕ نبی تاجدار کٔمِس سۭتۍ کرِ ہا ملاقات۔ امہِ دۄہ تہِ آو نبی پاک علیہ السلام اورٕ اتفاقاً۔ یِم گٔے ڈائریکٹ کٔمِس نِش؟ حضرت فاطمہ رضی اللہ عنہَس نِش۔ فاطمہ بوٗز نبی پاک آے، یہِ ؤژھ کھڑا گٔے، استقبال کوٚر نبی پاکس۔ یُتھُے حضور علیہ السلام نزدیٖک وٲتۍ، أمۍ وُچھ فاطمہس کیٛاہ لٲگِتھ؟ سۄنہٕ سُنٛد کوٚر۔ نبی پاک درٛاے دروازٕ پٮ۪ٹھَے واپس۔ کیٛاہ درٛاے؟ حضور درٛاے دروازٕ پٮ۪ٹھ واپس۔ فاطمہ گٔے حیران، دوٚپُن، اما، یہِ چھُ تاجدارن وُنیُک تام کوٚرمُت، یہِ تاجدارن وُنکٮ۪ن کوٚر، مےٚ ما چھُ بابہٕ گوٚمُت ناراض؟ مےٚ ما چھُ، وٕچھ کوٗر کیٛاہ چھِ۔ دوٚپُن، مےٚ ما چھُ بابہٕ گوٚمُت ناراض؟ مےٚ ما چھِ تِژھ کانٛہہ کٲمہ کٔرمٕژ، ییٚمہِ سۭتۍ مےٚ مول گوٚو ناراض، یعنی جناب محمد؟ ودنہِ لٔج حضرت فاطمہ الزہرا۔ اوٚش لوٚگ ترٛاونہِ فاطمہ الزہرا رضی اللہ عنہا۔ اورٕ آو حضرت علی کرم اللہ وجہہ الکریم۔ فاطمہ کیٛازِ چھکھ ودان؟ دپان ہسا اور تاجدار، یہِ چھُ نبی تاجدارن وُنیُک تام زانٛہہ کوٚرمُت۔ حضور اوس مےٚ بوسہٕ دِوان جبیٖنِ مُبارکس، پتہٕ اوسُم پننِس سیٖنس سۭتۍ رٹان واریاہس ٹایمس، پتہٕ اوسُم نہٕ یلے ترٛاوان۔ اما کیٛاہ دٔلیٖل فاطمہ؟ دپان از کٔر نہٕ مےٚ بابن مےٚ سۭتۍ کتھ، نہ کوٚرُن مےٚ مُصافہٕ، نہ کوٚرُن مےٚ بوسے، نہ رٔٹنس بہٕ پننِس سیٖنس سۭتۍ۔ سُہ درٛاو اچانک واپس دروازٕ پٮ۪ٹھَے۔ بہٕ چھَس أتھۍ پریشٲنی منٛز، کیٛاہ دٔلیٖل گٔے میٲنِس بابس؟ علی المرتضیٰ ییٚلہِ بوٗز، یہِ لارِ حضرت رسول تاجدار صلی اللہ علیہ وسلمس نِش۔ اتہِ وُچھُن تاجدار علیہ السلام حجرہ مبارکس منٛز ودان توش تراوان۔ علی ووٚنُس، دوٚپُن، میانہِ نبی صٲب، ودے کاشن ودے، ہورٕ چھے پنٕنۍ کوٗر ودان، یورٕ چھا ژٕ ودان، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، اے علی، کیٛاہ ونے؟ از گٔیس فاطمہس نِش، مےٚ وُچھ تٔمِس بازویہِ مبارکن سۄنہٕ سُنٛد کوٚر لٲگِتھ۔ اے نبی، وۄنۍ کیٛازِ چھُکھ ودان؟ دوٚپُن، مےٚ پیٚیہِ پننہِ اُمت چہِ غریٖب کورِ یاد۔ مےٚ دوٚپ، ییٚلہِ تہِ بوزن حضوٗرن ییٚلہِ کورِ تہِ چھُ سۄنہٕ سُنٛد کوٚر لوگمُت، تِم غریٖب کورِ کیٛاہ کرن؟ تِم غریٖب کورِ کوٚت گژھن؟ تِم کیٛاہ ونن پننٮ۪ن والدینن؟ گوٚو تاجدارس ٲس تمہِ ساتہٕ تہِ پننٮ۪ن اُمت چٮ۪ن غریٖب کورٮ۪ن کُن نظر۔ از چھنہٕ ہمسایس ہمسایہِ کورِ کُن نظر۔ اما یہِ مول چھُ أمِس مٔزوٗرۍ کران، یہِ چھُ نرِ مٔزوٗرۍ، أمِس نَے چھُنہٕ کانٛہہ سہارے، أمِس نَے چھُنہٕ کانٛہہ تہِ سہارے۔ أسۍ ہٮ۪مہٕ ہاو أمِس کورِ خبر، أسۍ ہٮ۪مہٕ ہاو أمِس بٮ۪مارس خبر۔ دَپو، ژےٚ کورِ چھُے خانٛدر، وَن غذا خٲطرٕ چھُ یا کینٛژھا، وَن مال چھُ یا، وَن ژےٚ فلٲنی چیٖز چھُ یا، کُنہِ چیٖزٕچ ما چھے ضروٗرت؟ نہ، نہ، اَسہِ پرُژھ نہٕ زانٛہہ، اَسہِ وُچھ یی أمۍ کیٛاہ چھُ روٚنمُت۔ روٚنُن زیادٕ، دوٚپُس پھُٹمُت اوس۔ چھُنہ، أسۍ چھِ پَتہٕ یِہوٚے لینٛگویج کران۔ کوٚرُن کم، دوٚپُن شِکَس بدل کیٛاہ اوسُکھ کوٚرمُت؟ حضور علیہ الصلوۃ والسلام، علی المرتضیٰ اوس ونان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض وَنہٕ تۄہہِ زُو، یہِ نہ حض چھُ تٔمۍ اوٚنمُت پانہٕ کینٛہہ، یہِ حض دیُتُے تٔمِس مے، مےٚ حض دیُت فلٲنی تحفہٕ، مےٚ کَرے حوالہٕ حضرت فاطمۃ الزہرا۔ حضور علیہ السلام سُنٛد داماد حضرت علی کرم اللہ وجہہ کریم ووت گرٕ، أمِس ووٚن حضرت فاطمہ، دوٚپنَس، کیٛاہ ووٚنُے بابن؟ دوٚپنَس، ہے فاطمہ، چھے پَے نبی پاکن کیٛازِ چھَنہٕ ژےٚ سۭتۍ کٔرمٕژ کَتھ؟ کیٛازِ؟ دوٚپنَس، یُس ژےٚ سۄنہٕ سُنٛد کوٚر چھُے لٲگِتھ۔ فاطمہ کوٚڑ اَمی ساتہٕ یکدم نٮ۪بر۔ دوٚپنَس، اے علی، یہِ دِ مدیٖنَس منٛز تٔمِس یُس ساروی کھۄتہٕ زیادٕ غریٖب آسہِ۔ مےٚ چھَنہٕ اَمہِ چیٖزٕچ ضروٗرت۔ مےٚ چھُنہٕ یہِ سۄن ضروٗرت، یُس مےٚ بابس کرِ مےٚ نِش کیٛاہ دوٗر۔ أسۍ چھِ خاندار، یہِ چھُ خاندار دۄہس نرِ مٔزوٗرۍ کٔرِتھ رتھ کڑان پننِس پانس، شامس چھُ انان رۄپیس 800 اورٕ، 500 اورٕ، اتھ پٮ۪ٹھ چھُس 100 رۄپیہِ کرایہِ لگان یورٕ تورٕ، اتہِ چھِس بچان رۄپیس 500۔ أمِس چھِ خاندارِنۍ شامس ساسس کران ڈِمانڈ، انہِ کتہِ؟ 500 منٛز چھُ بجلی فیٖس رۄپیس 300۔ اتھ منٛز چھُ گوٗرِس دیُن رٮ۪تہٕ کہِ دۄہ رۄپیس 1500، کِلوٗ چھُنہ۔ اتھ پٮ۪ٹھ چھِ أمِس سبزی انٕنۍ، کرِ کیٛاہ یہِ؟ أمِس خاندارنہِ پزِ أمِس خاندارس کیٛاہ بنُن؟ ڈکھ، سپورٹ بنُن۔ أمۍ سٕے چھِ ونان خاندارِ، أمۍ سٕے پیوٚو ناو شریٖکِ حیات۔ اس لیے چھُ اَسہِ دیٖن ہیٚچھناوان پانہٕ ؤنۍ کیٛاہ؟ محبت۔ ییٚلہِ بٲژَن دۄن پانہٕ ؤنۍ محبت آسہِ، یِم چھِ کامیاب۔ اگر اَتھ پَر گوٚبُر آو، یہِ چھِ گَرٕ گگرَس کران۔ ییٚلہِ پَر گوٚبُر اَتھ منٛز چھُنہ اَژان، یہِ چھُ پَتہٕ گَرٕ گگرَسٕے کران لار۔ وجہ، یہِ چھُ پَتہٕ أمِس نہ تھاوان پنٛنِس مٲلۍ، أمِس مٲلۍ سُنٛد، نہ چھُس تھاوان پنٛنٮ۪ن بَچَن۔ وقت چھُ واتان، اَتھ نِکاحَس چھُ پَتہٕ، اللہ تعالیٰ بچٲوِن، اللہ تعالیٰ رٔچھِن، اَتھ چھِ طلاقٕچ نوبت واتان۔ کیٛازِ أمِس چھُنہٕ پَتہٕ پنٛنہِ گَرٕ واجنہِ سۭتۍ محبت گژھان۔ نبی پاک علیہ السلام کھٔتۍ معراجس۔ کوٚت؟ ییٚلہِ معراجس کھٔتۍ، اَتہِ وٕچھِن جماعت اکھ۔ اَتہِ اوس زٕ ماز، اکھ ماز اوس مُشکہٕ دار، خوشبوٗدار، بیٛاکھ ماز اوس بدبوٗدار۔ مگر لُکھ ٲسۍ دوران کَتھ کُن؟ خوشبوٗدار مازَس کُن ٲسۍ کم کینٛژھا گژھان۔ حضوٗرن فرموو، جبریٖل، یہِ کیٛاہ؟ دوٚپُس، میانہِ نبی، یِم گٔے تِم لُکھ، یِم حلال چیٖز گرِ ٲسۍ تھاوان، حرامَن ٲسۍ دوران پتہٕ۔ یعنی پننہِ گرٕ واجنہِ آسہٕ تِمن حلال، تِم ٲسۍ تِمن ترٛاوان گرن منٛز، پتہٕ ٲسۍ تِم پنٕنۍ رات گُزاران تِمن نِش، یِم تِمن پٮ۪ٹھ حرام آسہٕ۔ یہِ حض چھِ سۄے اُمت۔ یِم حض چھِ تِمے لُکھ، یا رسول اللہ۔ گوٚو، أکِس اِنسانَس پَزِ پَنُن نفس کیٛاہ کَرُن؟ نِکاحُک مُدعا تہٕ مقصدٕے چھُ یِہوٚے، تاکہِ أسۍ گژھو گۄناہو نِش۔ ییٚلہِ وۄنۍ نِکاح کٔرِتھ تہِ أسۍ کَتھ منٛز روزو، تیٚلہِ کیٛاہ فٲیدٕ؟ تیٚلہِ آو فٲیدٕ۔ بیٚیہِ کٔرِو نکاح سادگی منٛز۔ بہٕ چھُس بار بار وَنان، نکاح کٔرِو سستہٕ، سادگی منٛز کٔرِو۔ بس، یہِ چھُ قبوٗل ذاتِ پاکہِ حضرتِ۔ فضوٗل خرچی مہٕ کٔرِو، فضوٗل خرچی چھُنہٕ خۄدایَس پسنٛد، یہِ چھُنہٕ رسوٗلِ خۄدایَس پسنٛد۔ فضوٗل خرچی مہٕ کٔرِو۔ اس لیے چھُ صوت الاولیاء تۄہہِ وَنان کہِ پننٮ۪ن یِمن گرِکٮ۪ن بٲژن سۭتۍ کٔرِو محبت۔ یہِ چھُ تُہُنٛد، تۄہہِ دیُتمُت پروردگارِ عالمیٖنن اکھ امانت اکھ۔ اتھ امانتس کٔرِو کیٛاہ؟ رٲچھ کٔرِو۔ ییٚلہِ امانت چھُ نِوان پروردگار، پتہٕ چھِ تران امہِ امانتٕچ قدر فِکرِ کہِ یہِ گرٕ واجٮ۪ن کیٛاہ ٲس، أمِس گرٕ واجنہِ منٛز کم گُن ٲسۍ۔ رسول اللہ صلی اللہ علیہ وسلمن کوٚر نہٕ ییٖتِس کالس تِمن خدیجہ ٲس نا نکاحن منٛز، تیٖتِس کالس کوٚر نہٕ تِمو دوٚیِم نکاح۔ رٹہِ کیٛازِ؟ تہٕ خدیجہ کتہِ بنہِ؟ کیٛاہ؟ یہِ حضرت خدیجہ رضی اللہ عنہا کوٚر نہٕ نبی پاک سٕنٛدِ خٲطرٕ تہِ کرِ نہٕ کانٛہہ۔ ایون رسول اللہ صلی اللہ علیہ وسلم چھُ پتہٕ حضور علیہ السلام خدیجہ سٕنٛدِ نیرنہٕ پتہٕ ٲسۍ نبی پاک علیہ السلام قربان کران۔ کیٛاہ ٲسۍ کران؟ قربان۔ پتہٕ ٲسۍ اکھ حصہٕ انان، پتہٕ ٲسۍ بٲگراوان حضرت خدیجہ سٕنٛزن وٮ۪سن۔ کیٛاہ ٲسۍ بٲگراوان؟ نبی علیہ السلام سوال کران، یا رسول اللہ، یہِ کیٛاہ؟ دَپان، خدیجہ ٲس اَمی آیہِ کران۔ خدیجہ ٲس اَمی آیہِ کران۔ اَکہِ دۄہ ٲس حضرت عائشہ صدیقہ رضی اللہ عنہا بِہِتھ، أمۍ ووٚن نبی پاک علیہ السلام، ووٚنُس، یا رسول اللہ صلی اللہ علیہ وسلم، یوٗت کیٛاہ اوس تٔمِس، کٲشرٮ۪ن لفظن منٛز وَنہٕ بہٕ، بُجہِ خاتوٗنہِ منٛز۔ اردوٗوَس منٛز چھُ لیکھِتھ، یوٗت کیٛاہ اوس تٔمِس بُزرگ خاتوٗنہِ منٛز، یعنی بوٗڑی خاتوٗن۔ کٲشرِس پٮ۪ٹھ کیٛاہ وَنو؟ بُجہِ خاتوٗن۔ نبی پاکن ییٚلہِ یہِ بوٗز، رنگ گوٚو تبدیٖل۔ حضور علیہ السلام ووٚن، عائشہ، ژٕ چھَکھ وَنان بٔڑ خاتوٗن؟ اَہَن حض، یا رسول اللہ، تُہۍ چھِو ہمیشہِ تٔمۍ سٕنٛدی کیٛاہ کران؟ تعریٖف، تہٕ بیٚیہِ چھِو تٔمۍ سُنٛدُے فرماوان۔ دوٚپنَس، تٔمۍ چھُ مےٚ تَمہِ دۄہ ساتھ دیُتمُت، ییٚلہِ بہٕ مکہٕ کیو لوٗکو ترٛووُس۔ ییٚلہِ مےٚ تِمو مُسلسل ترٛیش تہِ بنٛد کٔر، کھیوٚن تہِ بنٛد کوٚر، چیوٚن تہِ بنٛد کوٚر، مگر بہٕ ترٛووُس نہٕ حضرت رضی اللہ عنہ۔ مُصیبتس منٛز چھُنم کیٛاہ دیُتمُت؟ دوٚپنس، سۄ ٲس پلنٛگس پٮ۪ٹھ بِہِتھ، رۄپین ٲس کران اورٕ یورٕ، رۄپین کران شُران، دولتس کران شُران۔ سۄ دولت کٔرٕن نِشاور رسول اللہ صلی اللہ علیہ وسلم سٕنٛزن قدمن تل کَنۍ۔ فاقہٕ کوٚرُن برداشت، مگر میون ساتھ ترٛووُن نہٕ زانٛہہ۔ ژٕ چھَکھ بٔڑ خاتوٗن۔ دوٚپنَس، یِم مےٚ غارِ حِراہَس منٛز بَتہٕ سور، سیُن سور، چاے سٲر، رٮ۪تہٕ وادَن اوسُس تَتھ غارِ حِراہَس منٛز آسان 15-15 دۄہَن۔ رٮ۪تَس رٮ۪تَس اوسُس تَتہِ آسان۔ پَتہٕ اوسُس تُلان آبہٕ مَشِک سۭتۍ، کھٔزٕر جورا سۭتۍ، پَتہٕ اوسُس توٗرۍ واتان حضرت خدیجہ الکبریٰ رضی اللہ عنہا۔ ژےٚ وَنان کۄس خدیجہ؟ دوٚپنَس، بہٕ اوسُس وۄنۍ وتی آسان، دروازس نِش ییٚلہِ واتان اوسُس، اَتہِ اوسُکھ نہٕ پٮ۪وان دروازس دستک دیُن کینٛہہ۔ خدیجہ ٲس پانے دروازٕ مٕژراوان۔ مےٚ دوٚپمَس اَکہِ دۄہ، خدیجہ، ژےٚ کَتہِ چھے پتہ لگان بہٕ آس؟ دوٚپنَس، تاجدار، وٕنہِ چھُکھ وتی آسان، مگر چٲنۍ خوشبوے چھُ گۄڈٕ یَتھ حُجرس منٛز واتان۔ مےٚ چھُ گۄڈَے فِکرِ تران، میون تاجدار آو اورٕ۔ مےٚ چھُنہٕ پیوٚمُت زٕہٕنۍ تُہٕنٛدِس دورس منٛز کیٛاہ وایُن۔ یہِ ٲس خدیجہ۔ أمِس سۭتۍ اوس واریاہ زیادٕ محبت، حالانکہ اَمہِ ساتہٕ ٲس 40 ؤرِش حضرت خدیجہ الکبریٰ۔ ییٚلہِ نبی پاک علیہ السلامن أمِس سۭتۍ کیٛاہ کوٚر؟ نکاح کوٚر۔ تُہۍ کٔرِو پانے خیال، محبت کَتھ چیٖزَس چھِ وَنان؟ ژٕ چھُکھ اَکھ تہِ پانے کران خانٛدر أمِس کورِ سۭتۍ، أمِس لڑکی سۭتۍ، پنٕنۍ پسنٛد چھے آسان، پنٕنۍ چویِس چھے آسان، پتہٕ چھان یِہوٚے کوٗر ترٛاوان غٲرِوانس۔ پتہٕ چھُکھ أمۍ سٕے کورِ دِوان سٮ۪مٕز وتہِ دھوکہٕ۔ یہِ کوٚت گژھِ بِچٲرۍ؟ ییٚلہِ مٲلۍ وٲتۍ کلہٕ پٮ۪ٹھ، ییٚلہِ مالیا شانو پٮ۪ٹھ وٲتۍ ہن کلس کھٔژٕے۔ یہِ بِچارٕ یہِ مول غریٖب چھُ دَپان، بہٕ کیٛاہ کَرٕ؟ تھَوَن کَتہِ؟ کَرِ ہا کَتھ نٮ۪بر، دَپان، کورِ مول چھُس، لُکھ ما دِنم، دانہٕ پان ما دِنم۔ یہِ چھُ أمِس کورِ کَران یِتھَے پٲٹھۍ ایٚکسیپٹ۔ وۄنۍ چھُ أمسٕے ترٛاوان کوٗرۍ کھۄرَن تَل، ہے، وۄنۍ کَرتَن یہِ میٛٲنۍ کوٗر قبوٗل۔ اَتھ چھِ غلطی أمسٕے لٔڑکَس، اَتھ چھُ خطا أمسٕے لٔڑکَس۔ کورِ مول، أمۍ سٕے کورِ ترٛاوان کیٛاہ؟ أمۍ سٕے لٔڑکَس ترٛاوان۔ مگر کینٛژَن گَرَن منٛز وٕچھو کورے خراب۔ کینٛژَن گَرَن منٛز وٕچھو کورے خراب، لٔڑکہٕ واریاہ اَصٕل۔ لٔڑکہٕ یژھان بساوُن پننہِ خاندارِ، لٔڑکہٕ یژھان بساوُن پننہِ گرٕ واجنہِ، مگر خاندارِنۍ چھَس نہٕ مانان۔ ہاے، کیٛاہ بنہِ تِمن گرن؟ کیٛازِ چھِ تِم پننٮ۪ن بچن ہٕنٛز زندگی وٲران کران؟ لٔڑکہٕ تہِ کرِ خاندر، کوٗر تہِ کرِ خاندر، مگر یُس یِمن منٛزباگ بچہٕ چھُنا، یہِ چھُ لگان دکن۔ أمِس چھُ یورٕ تہِ دَکہٕ لگان، أمِس چھُ اورٕ تہِ دَکہٕ لگان۔ جائے گا کہاں؟ أمِس چھُ مٲلکٕے لاگان کانٛہہ۔ فی سبیل اللہ، أسۍ تھٲیِو پننٮ۪ن اولادن ہُنٛد سونٛچان، یِمن پننٮ۪ن بچن ہُنٛد سونٛچان۔ نکاح چھُ ماے تہٕ محبتُک چیٖز۔ اس لیے یہِ چھےٚ نفسٲنیت، یہِ چھُ ماے محبت۔ اللہ تعالیٰ دِیِن ہر بوزنہٕ خٲطرٕ عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن از گُلزار، پروردگار ہٲوِن اسلامُک باغ۔